میرے پرِیہ شِکشارتھی بندھوو۔ آز چھُ اَسہِ پَرُن أزیُک کٲشِر کِتابہِ ہُنٛد ٹاپِک، یَتھ ناو چھُ کٔتجہِ بَچہٕ تہٕ اَلہٕ بیول۔ دَپان، أکِس ووورِس اوس دورٕ کُٹھِس منٛز تالوَس کُن کٔتجہِ اول۔ تالو گوٚو چھَت، کمرُک چھَت۔ تَتھ پٮ۪ٹھ کَنۍ اوسُس بنوومُت کٔتجہِ اول۔ اَتھ منٛز ٲسۍ زٕ نِکۍ نِکۍ کٔتجہِ بَچہٕ۔ موج ٲسٕکھ آمپہٕ ہٮ۪تھ یِوان تہٕ بَچہٕ ٲسۍ چِرٕ گیُش تُلان۔ آمپہٕ گوٚو کینٛہہ ٲسَس منٛز، ژوٗنٛچہِ منٛز اَنُن کینٛہہ کھٮ۪نہٕ چیٖز، چاہے سُہ کیوٚم آسہِ، کیٛاہ آسہِ، یُس بَچَن آپراوان چھِ ژوٗنٛچہِ سۭتۍ، تَتھ چھِ وَنان آمپہٕ۔ یِم ٲسۍ شور کران، چِر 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 کران، یُتھُے یِم بَچہٕ، یہِ مٲج آمپہٕ ہٮ۪تھ ٲس یِوان۔ اَکہِ دۄہ آو اَکھ کٔتجہِ بَچہٕ آلہِ منٛزٕ پَتھر لاینہٕ تہٕ پھُٹُس زنٛگ۔ یہِ آو پَتھر لاینہٕ تہٕ أمِس پھُٹ زنٛگ۔ وووُر تُل اَتھَس منٛز تہٕ یکدم کوٚرنَس زنٛگہِ گنٛڈ۔ أمۍ تُل اَتھَس منٛز، کوٚرنَس زنٛگہِ گنٛڈ۔ واٹھ دِنٕچ کوٗشِش کٔرنَس۔ تھووُن بیٚیہِ ٲلِس منٛز۔ دۄہَے اوسُس نظر دِوان۔ ٲلِس منٛز تھووُن تہٕ دۄہَے اوسُس دِوان نظر، أمِس چھا زنٛگہِ لوٚگمُت واٹھ، نہ چھا لوٚگمُت واٹھ، فرق چھا گٔمٕژ، نہ چھا گٔمٕژ۔ کٔتجہِ بَچَس گٔیہِ زنٛگ ٹھیٖک۔ اَکھ دۄہ گوٚو، أمِس گٔیہِ زنٛگ ٹھیٖک۔ تیٖرِ تہٕ پَکھ آیَس تہٕ لوٚگ ماجہِ سۭتۍ وُپھنہِ۔ أمِس آیہِ تیٖرِ، یہِ اوس لۄکٹُے بَچہٕ، تیٖرِ آیَس زیچھِ زیچھِ، بیٚیہِ لٔجِس پَکھ یِنۍ۔ ییٚلہِ جانوَرَس پَکھ چھِ یِوان، تیٚلہِ چھُ ہٮ۪وان سُہ وُڈُن۔ تہٕ لوٚگ وُپھنہِ، کٲشرِس منٛز چھِ وَنان وُپھُن، گوٚو ہوٲیی پَکنہِ۔ ہُردیو ووٚنُے وۄنۍ دۄنوَے کٔتجہِ بَچہٕ۔ ماجہِ سۭتۍ پنجاب کُن۔ یِم درٛاے دۄنوَے ماجہِ سۭتۍ پنجاب۔ نَوِ سونٛتہٕ یام کٔتجو کٔشیٖرِ ترنُک سَنٛز کوٚر۔ ییٚلہِ بیٛاکھ سونٛت آو، یِم لٔگۍ بیٚیہِ واپس کٔشیٖرِ ترنہِ۔ یِم چھِ کٔتجہِ آسان سونٛتہٕ کالہِ یِوان کٔشیٖرِ، پَتہٕ چھِ یِم گژھان بیٚیہِ علاقَن منٛز۔ ییٚلہِ نوٚو سونٛتھ آو، تہٕ یِم لٔگۍ کٔشیٖرِ کُن یِنہِ۔ أکۍ کٔتجہِ بَچَن ووٚن ماجہِ، "أسۍ گژھو نَے بیٚیہِ ووورِ سٕنٛدِس مکانَس منٛز۔" دوٚپُس، "أسۍ گژھو بیٚیہِ ووورِ سٕنٛدِس مکانَس منٛز روزنہِ، تٔتی روزو، تٔتی بَناوو أسۍ۔" ماجہِ پرٛژھُس، "اَدٕ ژےٚ کیٛاہ حرج چھی؟ اَدٕ تَتھ کیٛاہ پَرواے چھُ؟" "حرج نَے چھُم نہٕ، پوٚز تٔمۍ کوٚر مےٚ زنٛگ ٹھیٖک۔ حرج چھُم نہٕ کینٛہہ، مگر تٔمۍ کٔر مےٚ زنٛگ ٹھیٖک۔ بہٕ بچروونس تٔمِس کِژھ گژھِ کینٛہہ ڈٲلیا آسٕنۍ۔" بچن ووٚنُس ماجہِ، دوٚپُس، "پرواے کیٛاہ چھُ؟ أمۍ چھِ تس کِژھ ڈٲلۍ تھٲومٕژ۔ دوٚپنَس، "پَرواے کیٛاہ چھُ، مےٚ چھِ تٔمِس خٲطرٕ ڈٲلۍ تھٲومٕژ۔" دَپان، ییٚلہِ کٔتجہِ نَوِ سونتہٕ ووورِ سٕنٛدِس مکانَس منٛز اول ژھارنہِ ژایہِ، ووورِس اوس دورِ پٮ۪ٹھ ژادر وونان۔ کٔتجہِ وُچھِتھ گوٚو سُہ سٮ۪ٹھاہ خۄش۔ بچہِ کٔتجہِ کوٚڑ پکھن واش تہٕ یِمو منٛز پیوٚو اکھ الہٕ بیول پھوٚل ووورِ سٕنٛدِس ہلمس منٛز۔ وووُرۍ ووٚو یہِ بیٲلۍ پھوٚل وارِ منٛز۔ باقٕے پَرو أسۍ پگاہ۔